ناظرین محترم، آز چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ اَکھ کلام ہٮ۪تھ حٲضرِ خدمت، یُس مےٚ زِندگٲنی ہِنٛدِس پنٛنِس اٮ۪کٕسپیٖریَنس پٮ۪ٹھ چھُ لیوٚکھمُت۔ اُمید چھُ تۄہہِ یی پَسنٛد، پانہٕ تہِ بوٗزِو، باقٕیَن تام تہِ واتنٲیِو۔ پیشہ خدمت چھُ، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی، شیٖریٖن زہر پیالَے چاوان زِندگٲنی، سۄکھ دۄکھ زیُن مَرُن چھُ، سۄکھ دۄکھ زیُن مَرُن چھُ بے شک بَس رۄبَس تام، اَسناوان گٔہے اِنسانَس وَدناوان زِندگٲنی، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی۔ آوُر منٛزٕ گۄنہَن، آوُر منٛزٕ گۄنہَن روٗدُس دۄہَس تہٕ راتَس، آوُر منٛزٕ گۄنہَن روٗدُس دۄہَس تہٕ راتَس مُنکِر ماجہِ مٲلِس مُشرِق پاک ذاتَس، آوُر ناکھ پاکھَے تھاوان زِندگٲنی، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی۔ کُنہِ جایہِ گژھان چھُ وَنوُن، کُنہِ جایہِ آہوزٲری، کُنہِ جایہِ گژھان چھُ وَنوُن، کُنہِ جایہِ آہوزٲری، کانٛہہ زِندٕ در مَسرت، کانٛہہ مور مُت لاچٲری، ارمان دِلَس حسرت کھیٛاوان زِندگٲنی، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی۔ زانان چھُس بہٕ سورُے بے شک چھُ یہِ حقیٖقت، زانان چھُس بہٕ سورُے بے شک چھُ یہِ حقیٖقت، رٕژِ وَتہِ لوٚگُم نہٕ اَتھٕ کھۄر سٔجدَس مِجِم نہٕ فٕرست، زانان چھُس بہٕ سورُے بے شک چھُ یہِ حقیٖقت، رٕژِ وَتہِ لوٚگُم نہٕ اَتھٕ کھۄر سٔجدَس مِجِم نہٕ فٕرست، ٲخٕر چھِ اِضطرابَس ترٛاوان زِندگٲنی، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی۔ نفسَن کالہٕ کٔڑنَم اَزلَن نایہِ وولُس، نفسَن کالہٕ کٔڑنَم اَزلَن نایہِ وولُس، پیٖرَن وَتھ مےٚ ہاوے شیطان نٔے بہٕ ڈولُس، آب زَن زالیو منٛز راوان زِندگٲنی، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی۔ زانان خۄدا ژٕ کیٛاہ چھُکھ سونٛچان پٔنۍ پانَس، زانان خۄدا ژٕ کیٛاہ چھُکھ سونٛچان پٔنۍ پانَس، مقصدِ حیات سر کر واتَکھ لاہ مکانَس، زِندٕ دِل زِندٕ روزُن ہیٚچھناوان زِندگٲنی، نٔوۍ نٔوۍ تماشہٕ دۄہ دٔش ہاوان زِندگٲنی۔